دِوان۔ اَمہِ پتہٕ چھِنہٕ پنجہِ گانہٕ نٮ۪مازن ہٕنٛدۍ تِم قید کرن وٲلۍ آسان، پنجہِ گانہٕ نٮ۪مازن پٮ۪ٹھ پنٕنۍ عبادت صحیح انداز گُزراون وٲلۍ آسان۔ تِہنٛز قربٲنی چھِ ضایع، تِہُنٛد سورُے عبادت چھِ ضایع۔ حضرت آدم علیہ الصلوۃ والسلام سٕنٛدۍ زٕ شُرۍ، قابیل، ہابیل۔ ہابیلن کٔر قربٲنی، سۄ آیہِ رۄب سٕنٛدِس دربارس منٛز قبوٗل کرنہٕ۔ ہابیل سٕنٛز آیہِ قبوٗل کرنہٕ اور قابیلن کٔر قربٲنی، سۄ کٔر اللہ تعالیٰ ہن ضایع تہٕ رایگاں۔ سبحان اللہ العظیم۔ آدم صٲبنی دۄنوَے نیٚچوۍ، یعنی موجود یِم أسۍ وٕنکیٚس انسان چھِ، أسۍ تہِ چھِ آدم صٲبنی اولاد۔ اَسہِ اگر کانٛہہ کَرِ قربان، سُہ آسہِ مقبوٗل عند اللہ سبحانہ و تعالیٰ۔ تٔمِس گژھِ قرب حٲصِل قربٲنی کرنہٕ سۭتۍ، نماز عید ادا کرنہٕ سۭتۍ۔ اور کانٛہہ پرِ اَسہِ اندر عید نماز تہِ، قربٲنی تہِ کرِ، مگر اللہ تعالیٰ کرِ تٔمۍ سٕنٛز قربٲنی ضایع، یِتھ پٲٹھۍ قابیل سٕنٛز قربٲنی ضایع آیہِ کرنہٕ، اور کینٛژن ہٕنٛز کرِ قبوٗل، یِتھ پٲٹھۍ ہابیل سٕنٛز آیہِ قبوٗل کرنہٕ۔ کیٛازِ؟ قابیلن کٔر قربٲنی، تتھ اندر اوس ریا، تتھ اندر اوس تھکاوٹ، تتھ اندر اوس تھکُن، یا بالخصوص مٲنۍ تو تُہۍ اختصار سان، تتھ اندر اوسُے نہٕ خلوص للہ۔ اور ہابیلن کٔر قربٲنی، سۄ ٲس للہ و فی اللہ سۄ قربٲنی، سۄ ٲس رۄب سٕنٛدِ رضا خٲطرٕ سۄ قربٲنی۔ ایمان والیو، یِمے زٕ سٲنۍ بٲے چھِ سانہِ خٲطرٕ وٕنکیٚنس تہِ امہِ اندازٕچ نمایندگی کران۔ ایمان والیو، یہِ آسہِ اوترٕ جمعہ تہِ آو وننہٕ، کۭتیاہ مسلمان چھِ یِم وٕنکیٚنس تہِ صفن اندر بِہِتھ چھِ، مگر أزیُک صبح تہِ آسٮ۪کھ وٕنۍ آفتاب کھٔسِتھ پوٚرمُت، 5:30 آسٮ۪کھ بُتھ چھوٚلمُت، دٔستی دٔستی ہے وٕنۍ ژھٕنو کٲم، ژھٕنو جلدی مۄکلٲیتھٕے، کیازِ گامس چھُ ہاوُن، محلس چھُ ہاوُن، اَسہِ چھُ لۄکُٹ قربان، بوٚڑ قربان۔ کالُک کھۄفتن تہِ پوٚر نہٕ تِمو یوم العرفہ کِہیٖنۍ۔ اور أزکہِ پیشنہٕ تہِ چھَنہٕ خاص نیتا وٕنکیٚنس تہِ شاید کِہیٖنۍ، الا من رحم ربہ۔ اگرے توبۃ النصوحا کرن، وٕنکیٚس پٔرٕکھ مسجد اندر عید الاضحیٰ نماز، اگر وٕنکیٚسٕے توبۃ النصوحا کرن کہِ رۄبا، یہِ پتھ کُن گوٚو، تتھ سٲرسٕے چھُو تۄہہِ مغفرت کرن وٲلۍ۔ مگر وٕنکہِ پٮ۪ٹھ کرن پنٕنۍ زندگی صحیح انداز بسر، اور اللہ سبحانہ و تعالیٰ کرِ سارنٕے ہٕنٛدٮ۪ن گۄناہن عفو، سارنٕے ہٕنٛز قبوٗل کرِ انشاءاللہ قربٲنی۔ اور سٲری چھِ أسۍ زانان، سٲری چھِ أسۍ زانان کہِ یُس یہِ سُنت قربٲنی کرنُک چھُ، یہِ چھُ حضرت خلیل ابراہیم علیہ الصلوۃ والسلام سُنٛد طریٖقہٕ اور خلیل تہٕ حبیب محمد صلی اللہ علیہ وآلہ وسلم سُنٛد طریٖقہٕ۔ کیازِ أسۍ چھِ امت محمدیہ اور ملت ابراہیمیہ سۭتۍ تعلق تھاوان۔ سٲنۍ دۄنوَے حضرت ابراہیم علیہ الصلوۃ والسلام، حضرت محمد صلی اللہ علیہ وسلم ٲسۍ انتہٲئی زیادٕ تاکیدن قربٲنی ہٕنٛدٮ۪ن ایامن اندر اللہ تعالیٰ سٕنٛز عبادت قربٲنی کرنہٕ کہِ لحاظ کران۔ سٲری چھِ أسۍ زانان مسلمانو، نمروٗدس نِش، نمروٗد سٕنٛدِ علاقہٕ عراق اندر ییٚلہِ حضرت ابراہیم علیہ الصلوۃ والسلام درٛاو، گامکیو کوٚر، محلکیو کوٚر، کمہِ لحاظہٕ؟ أکِس رۄب سٕنٛدِس عبادت کرنہٕ کِس لحاظس اندر۔ اور پنُن مول آزر یہِ مخالفت کٔر پننِس نیٚچوِس، بہرحال وقال انی ذاہب الی ربی سیہدین۔ دوٚپُن گام والٮ۪ن، بہٕ ہسا درٛاوُس پننِس رۄبس کُن، یعنی مےٚ چھُنہٕ تۄہہِ مُشرِکن سۭتۍ، تۄہہِ پۄتٕلۍ پرستن سۭتۍ زندگی بسر کرٕنۍ کِہیٖنۍ، اور میون رۄب کرِ ضروٗر مےٚ ہدایت۔ رب ہب لی من الصالحین۔ کُن چھُ حضرت ابراہیم علیہ الصلوۃ والسلام؟ خاندارِنۍ چھےٚ سۭتۍ حضرت سارہ علیہ الصلوۃ والسلام۔ زٕ بٲژ چھِ، اگرچہِ لوٗط تہِ اوس تَمہِ ساتہٕ تِمن سۭتۍ، مگر یِم دۄنوَے بٲژ چھِ بے اولاد۔ کۭتیاہ چھِ مسجد اندر تِم تہِ، یِم سانہِ کورِ، سانہِ ہمشیرٕ خاندرٕ واجنہِ چھِ، مگر وٕنہِ چھِ بے اولاد۔ رۄبا، تِمن تہِ کر اولاد صالح عطا۔ اور تِمن تہِ پزِ یہِ دعا کرُن، یُتھ حضرت ابراہیم صٲبن دعا کوٚر، رب ہب لی من الصالحین۔ رۄبا، مےٚ کر تہٕ صالح اولاد عطا۔ رۄبا، مےٚ کر تہٕ صالح اولاد عطا۔ رۄبا، مےٚ کر تہٕ سُہ ولد عطا یُس صالح آسہِ۔ غلطی سان چھُ بعض اوقات سٲنۍ ماجہِ، سٲنۍ مٲلۍ کُنہِ ساتہٕ دعا کران، دپان، نہ حض، پننہِ ڈبہِ گژھِ شُر آسُن، پتے کھکھڑٕے دی، نعوذ باللہ، مگر پننہِ ڈبہِ گژھِ آسُن۔ یی زِ انسان ونان چھُ، تی چھُ کران پنٕنۍ شامت۔ حضرت ابراہیمس اوس نہٕ بچہِ کِہیٖنۍ ابتداہس اندر۔ رۄبس دوٚپُن، دوٚپُنس، رۄبا، ییٚلہِ سوزن، صالح بچہِ سوٗزن۔ یعنی نا صالح سٕنٛز، مُشرِک بچہِ سٕنٛز، نافرمان بچہِ سٕنٛز دعا کوٚر نہٕ ابراہیم صٲبن، رب ہب لی من الصالحین۔ رۄبا، مےٚ کر حض صالح بچہِ ہنا عطا۔ فبشرناہ بغلام حلیم۔ رۄب کرن بیان، اسہِ کٔر تٔمِس بشارت بُرُد بار بچہِ سٕنٛز۔ اے ابراہیم صٲب، بُرُد بار بچہِ گژھی ژےٚ عطا۔ بُرُد بار بچہِ زیٚیی ژےٚ، یعنی اسماعیل علیہ الصلوۃ والسلام۔ فلما بلغ معه السعی، ییٚمہِ ساتہٕ دَو دَو لوٚگ، پکہٕ پکہٕ لوٚگ، کتھ باتھ لوٚگ کرنہِ ابراہیم صٲبس پننِس مٲلِس سۭتۍ پنُن نیٚچوٗ حضرت اسماعیل علیہ الصلوۃ والسلام۔ قال یا بنی، ونہِ لوٚگ پننِس گوٚبرِس کُن، اسماعیل صٲبس کُن، انی اری فی المنام انی اذبحک فانظر فانظر ماذا ترى۔ دوٚپنس، اے میانہِ گوٚبرا، بہٕ ہسا چھُس خوابس اندر وٕچھان، بہٕ ہسا چھُس رسول، بہٕ ہسا چھُس نبی، سون خواب ہسا چھُ آسان وحی 100%۔ مےٚ ہسا وٕچھُکھ خوابس اندر ژٕ، بہٕ ژےٚ ذبح کران رۄبہٕ سٕنٛدِ رضا خٲطرٕ، بہٕ ژٕ قربان کران۔ راتھ تہِ وٕچھُن خواب، اوترٕ تہِ وٕچھُن خواب، از تہِ وٕچھُن خواب۔ اور امہِ پتہٕ ووٚنُن أمِس 15، 20 وُہرِس یا 13 وُہرِس یا امہِ کھۄتہٕ کم زیادٕ عمرِ ہُنٛد اوس اسماعیل علیہ الصلوۃ والسلام، مےٚ ہسا چھُس بہٕ وٕچھان ژٕ خوابس اندر ذبح کران، فانظر ماذا ترى۔ تَلہٕ سا گوٚبرا، ژٕ وَن چٲنۍ کیٛاہ رایا؟ اگر چھِ ابراہیم صٲب تیٚلہِ تہِ أمِس ذبح کرِ ہا، اگر یہِ مثالے اسماعیل صٲب مانہِ ہا تہِ نہٕ، مگر تیٚلہِ تہِ تھوو أمِس ذہنی طور تیار کٔرِتھ کہِ گوٚبرا، بہٕ وٕچھَتھ یُس مےٚ صالح دعا کرنُک رۄبہٕ سٕنٛدِس دربارس منٛز چھُ منٛگمُت کٔرمٕژ کہِ رۄبا، مےٚ کٔرۍزِ صالح بچہِ عطا، یُس اطاعت کرن وٲلۍ آسہِ چٲنۍ اور بیٚیہِ میٲنۍ نبی سٕنٛز۔ تٔمِس گوٚبرا، چون کیٛاہ خیالا؟ کرتھا رۄب سٕنٛدِ وتہِ اندر ذبح؟ قال یا ابت افعل۔ دوٚپنس، ابا جان، ژٕ کر حض تی، ما تؤمر، ییٚمیُک ژےٚ اللہ تعالیٰ ہن حُکم کوٚرُے، ستجدنی ان شاء اللہ من الصابرین۔ ژٕ حض لبکھ مےٚ صبر کرن والیو اندرٕ، یعنی بہٕ نہ حض ژلہٕ، بہٕ نہ حض ژٹہٕ رَز، بہٕ حض ییٚلہِ ژٕ چھِ حض ییٚلہِ مےٚ کھش کٔرِتھ، میٲنۍ گردن حض آسہِ صبرٕ سان رۄب سٕنٛدِس آلوس لبیک کران۔ اور سبحان اللہ، فلما اسلما، اور ییٚلہِ دۄنوَے قبوٗل گٔے ییٚمہِ کامہِ ہٕنٛدِ خٲطرٕ کہِ بہٕ کرَتھ ژٕ ذبح، ہُمۍ دوٚپ، اہن حض، بہٕ چھُس ذبح گژھنہٕ خٲطرٕ تیار، وتلہ للجبین، اور امہِ پتہٕ لِٹوو حضرت ابراہیم صٲبن حضرت اسماعیل گٮ۪کوٲے بۄن کُن، کیازِ والد سٕنٛز شفقت بُتھِس پٮ۪ٹھ نظر پٮ۪نہٕ کہِ لحاظہٕ، خبر بُتھِس ما یی آر، بُتھِس کُن وٕچھِتھ اور گردنۍ وٲے لِٹوو۔ سٲری مُفسر چھِ یی سمجھاوان، ابراہیم صٲبن پنُن نیٚچوٗ حضرت اسماعیل علیہ الصلوۃ والسلام، امہِ موٗجوٗب کہِ وۄنۍ کرٕ بہٕ أمِس کھش، یہِ کرٕ بہٕ رۄب سٕنٛدِ وتہِ اندر بسم اللہ، اللہ اکبر کٔرِتھ ذبح۔ ونادیناہ ان یا ابراہیم، رۄب دوٚپُن، اَسہِ کوٚر أمِس آلو، سُہ جبرائیل صٲبنہِ ذٔریعہٕ دیانو سا آلو یا پننی سیٚدِ بوٗزا ابراہیم صٲبن اللہ سُنٛد آلو۔ ابراہیم صٲب اوس پیغمبر، رسول، سُہ ہیٚکہِ ہا رۄب سُنٛد آلو بوٗزِتھ، یِتھ پٲٹھۍ کلیم اللہ حضرت موسیٰ علیہ الصلوۃ والسلام اوس آلو بوزان پننِس رۄب سُنٛد۔ علی کل حال، جبرائیل صٲبنہِ ذٔریعہٕ آو ادا دِنہٕ، یا ابراہیم قد صدقت الرؤیا، ژےٚ حض کوٚرُتھ پنُن خواب پوٚز، یُس ژےٚ اللہ تعالیٰ ہاونہٕ اوسُے آمُت، ییٚمِچ ژےٚ آزمٲیش ٲسٕے آمٕژ کرنہٕ۔ انا کذالک نجزی المحسنین، رۄب دپان، أسۍ چھِ جزا دِوان، رُت بدلہٕ دِوان یِتھے پٲٹھۍ احسان کرن والٮ۪ن۔ یعنی نیٚچوٗ اوسُس ذبح کرُن، یہِ روٗد رۄب سٕنٛدِس لبیک کرنس، آلوس لبیک کٔرِتھ، مگر رۄب دپان، اَسہِ دیُت أمِس جزا، رُت جزا۔ کیٛاہ؟ ان ھذا لھو البلاء المبین۔ رۄب کران بیان، دپان، یہِ اوس نٔنۍ تہٕ واضح آزمٲیش حضرت ابراہیم علیہ الصلوۃ والسلامس، مگر وفدیناہ بذبح عظیم۔ امہِ پتہٕ کوٚر اَسہِ ادا ذبح عظیم، یعنی اللہ تعالیٰ ہن سوٗز جنتہٕ اندرٕ کبش، جنتہٕ اندرٕ کٹہٕ بچہِ، جنتہٕ اندرٕ سُہ کٹھ یُس حضرت ابراہیم صٲبس برونٛٹھ کَنہِ دِنہٕ آو، اور امہِ پتہٕ کوٚر اللہ تعالیٰ ہن، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ ابراہیم صٲب علیہ الصلوۃ والسلامن یہِ ذبح۔ وترکنا علیہ فی الآخرین۔ اور رۄب دپان، یہِ ترٛوو اَسہِ قربٲنی کرٕنۍ امہِ پتہٕ یِنہٕ والٮ۪ن لوٗکن پٮ۪ٹھ۔ اور ییٚلہِ میٲنِس تہٕ تُہنٛدِس سردار سیدنا محمد صلی اللہ علیہ وسلم پرٛژھنہٕ آو، من ھذا الاضحیہ یا رسول اللہ، او کما قال القائلون، ییٚمہِ ساتہٕ پرٛژھنہٕ آو، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض أسۍ عیٖدِ قربان چھِ کران، یہِ کیٛاہ حض چھُ؟ فرمووُکھ، سنت ابیکم ابراہیم علیہ الصلوۃ والسلام۔ یہِ ہسا چھُ تُہنٛدِس ابراہیم صٲب مٲلۍ سُنٛد سُنت۔ تٔمۍ چھُنا اسماعیل صٲبس گردنہِ کھش دیُتمُت کرُن، ییٚمہِ ساتہٕ رۄب سُنٛد آرڈر اوسُس۔ اور فرماوان اللہ تعالیٰ، اللہ تعالیٰ فرماوان پنُن کلام، سلام علی ابراہیم، سلامتی ٲسِن ابراہیم صٲبس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ سلام سوزان، اللہ تعالیٰ چھُ سلامتی دِوان ابراہیم علیہ الصلوۃ والسلامس۔ اور وکذالک نجزی المحسنین، یہِ چھُنہٕ وۄنۍ خٲلی حضرت ابراہیم صٲبنہِ یوت خٲطرٕ کینٛہہ، رۄبن تھوٚو اضٲفی اکھ شرط، وکذالک، دپان یِتھے پٲٹھۍ دِمو أسۍ بدلہٕ۔ نجزی المحسنین، جزا دِمو أسۍ پرٛٮ۪تھ أکِس احسان کرن وٲلِس۔ سُہ اُمتی چھا، سُہ پیغمبر چھا، یُس تہِ محسن آسہِ، رُت کرن وول آسہِ، خٲر کرن وول آسہِ، کٔمِس؟ اللہ تعالیٰ سٕنٛدِس دربارس اندر، اللہ تعالیٰ سٕنٛدۍ حقوٗق، نبی سٕنٛدِس دربارس اندر، نبی محترمن ہٕنٛدۍ حقوٗق ادا کرن وول آسہِ، پننٮ۪ن والدینن، خاندارنٮ۪ن، شُرٮ۪ن، بٲژن، ہمساین، قریبین، دوٗرکٮ۪ن ہٕنٛدۍ حقوٗق ادا کرن وول آسہِ، اللہ تعالیٰ کرن بیان، أسۍ دِمو تٔمِس سٮ۪ٹھاہ فٲیدٕ، سٮ۪ٹھاہ اجر۔ غرض وننُک مُراد چھُ باختصار ایمان والیو، اللہ تعالیٰ سٕنٛدِس دربارس منٛز یۄس قربٲنی آز چھِ آمٕژ کرنہٕ، جمعہس اندر تہِ آو بیان کرنہٕ کہِ یہِ سورُے چھُ للہ رب العالمین۔ قل، یِمن وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، ان صلاتی، میٲنۍ نماز پرٕنۍ، پنجگانہٕ نماز، نفل نماز، تہجد نماز یا عید نماز، ان صلاتی و نسکی، میون قربان کرُن، یعنی جسمٕچ یۄس نماز ٲس، عبادت ٲس سۄ تہِ، و نسکی، قربان کرُن، یتھ اندر مال چھُ پیوان انسانس کڑُن، مال کڑِ، پونٛسہٕ کڑِ، امہِ پتہٕ کرِ ذبح، مٔلۍ ہیٚیہِ، و نسکی و محیای، میون زندٕ روزُن، و مماتی، میون مرُن، للہ رب العالمین۔ یہِ سورُے چھُ اللہ رب العالمین سٕنٛدِ خٲطرٕ۔ رۄب کرِ بیان، لا شریک لہ۔ ایمان والیو، تٔمِس رۄبس نسا چھُو کانٛہہ شریٖک۔ بیٚیہِ تھٲیزیو یاد، قربان کرن وول، یہِ رۄبس ورٲے بدل کٲنٛسہِ آسن غوث الاعظم ناو دِوان، یہِ رۄبس ورٲے غریب نواز آسن تِم بدل کٲنٛسہِ ونان، یِم رۄبس ورٲے کٲنٛسہِ میتس آسن تِم ونان ستیٖر، سٮ۪ٹھاہ پردٕ پوشی کرن وول۔ غرض وننُک مُراد چھُ مسلمانو، ہر کانٛہہ مسلمان تھٲیِن صرف تہٕ صرف أکسٕے ذاتِ پاک حضرت اللہ جل شانہس پرٛٮ۪تھ کُنہِ عبادتُک مستحق زٲنِتھ، قولی، فعلی، ظٲہری، باطنی، للہ رب العالمین۔ میون زندٕ کرُن، میون زندٕ روزُن، میون مرُن چھُ اللہ رب العالمین سٕنٛدِ خٲطرٕ۔ رۄب کرِ بیان، لا شریک لہ۔ أمِس رۄبس چھُنہٕ کانٛہہ شریٖک، پنٕنۍ عبادت، پنٕنۍ وضاحت پانے کران رۄب۔ لا شریک لہ، وبذلک امرت، اور مےٚ محمد صٲبس تہِ آو یِہوٚے حُکم کرنہٕ۔ وبذلك أمرت وأنا أول المسلمين۔ بہٕ ہسا چھُسو گۄڈٕنِکیو مسلمانو اندرٕ، اور أسۍ قربٲنی وٕنکیٚس کرو انشاءاللہ۔ لن ينال الله لحومها ولا دماؤها۔ رۄب دپان، نہ واتہِ اللہ تعالیٰ ہس مازٕے أمِس تُہنٛدِس قربان چاروٲے سُنٛد، اور نہ واتٮ۪س خوٗنٕے امیُک، تیٚلہِ کیٛاہ واتٮ۪س؟ ولكن يناله التقوى منكم۔ أمِس رۄبس سٕنٛدِس دربارس منٛز واتہِ تُہنٛز تقویٰ گُزٲری۔ تۄہہِ ما چھُو یہِ ریاکٲری خٲطرٕ اوٚنمُت؟ تۄہہِ ما چھُو یہِ ٹھیکہٕ دباو خٲطرٕ اوٚنمُت؟ اگر تۄہہِ رۄب سٕنٛدِ رضا خٲطرٕ چھُو اوٚنمُت، ایمان والیو، رۄب کرِ ضروٗر قبوٗل۔ اور ترٛےٚ چیٖز چھِ أسۍ اختصار، ترٛےٚ چیٖز چھِ سُنت حضرت اللہ تعالیٰ سٕنٛدِس رسول محمد صلی اللہ علیہ وسلم ہُنٛد قربٲنی جانورس تعیٖن۔ ترٛےٚ چیٖز۔ اکھ گوٚو تسمیہ، یعنی بسم اللہ پرُن، اور دوٚیِم تکبیر، اللہ اکبر پرُن، اور ترٛیٚیِم دعا۔ یعنی ترٛےٚ چیٖز چھِ قربٲنی جانور سٕنٛدِ خٲطرٕ قربان کرنہٕ وِزِ سُنت۔ اکھ گوٚو تسمیہ، یعنی انسان پرِ بسم اللہ، اور دوٚیِم کیٛاہ؟ تکبیر، اللہ اکبر۔ اور أسۍ پران چھِ بسم اللہ اللہ اکبر یا بسم اللہ واللہ اکبر، اور امہِ پتہٕ ییٚلہِ ذبح ٲسۍ رسول اللہ صلی اللہ علیہ وسلم کران، تمہِ پتہٕ ٲسۍ دعا پران، اللهم تقبل مني ومن آل محمد، یا اللهم تقبل من محمد ومن آل محمد۔ رۄبا، یہِ کرُن محمد صٲبنہِ تہٕ محمد صٲبنہِ عیال کہِ طرفہٕ الحمدللہ قبوٗل۔ ییٚتہِ رِوایتن اندر چھُ یِتھ پٲٹھۍ تہِ آمُت، كما تقبلت من خليلك إبراهيم عليه السلام، یِتھ پٲٹھۍ ژےٚ قبوٗل کوٚرُتھ خلیلس پننِس ابراہیم علیہ الصلوۃ والسلامس نِش۔ غرض وننُک مُراد چھُ، امیُک ماز پانہٕ تہِ ہٮ۪کو کھٮ۪تھ، فقراہن تہِ دِمو، ہمساین تہِ دِمو۔ کانٛہہ اگر أسۍ سورُے تہِ ہمساینٕے عطا کرِ، مساکینٕے بالخصوص عطا کرِ، کانٛہہ چھُنہٕ تتھ اندر حرج۔ یُس قرآنِ کریٖمن بیان کوٚر، فأطعموا منها فكلوا منها وأطعموا القانع والمعتر۔ اکھ کھیٚزیو قربان ماز منٛز پانہٕ تہِ، بیٚیہِ دیٖزیو تِم تہِ یِم قانع، یعنی قناعت پسند چھِ آسان، یعنی یِم نہٕ منٛگہٕ منٛگ کرن وٲلۍ چھِ آسان کِہیٖنۍ، والمعتر، بیٚیہِ یِم لُکھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز منٛگوٕنۍ نہ چھِ، تِمن، یِم منٛگوٕنۍ چھِ، تِمن تہِ دیٖزیو۔ بعض اوقات چھِ غلطی سان لُکھ آسان دَپان، اگر حض مےٚ 30 کِلوُن کَٹھ چھُ، اَتھ حض کَرٕ بہٕ 10، 10، 10، 10 تھاوٕ گَرِ، 10 دِمہٕ ہمساین رِشتہٕ دارن، 10 دِمہٕ فُقراہن۔ یہِ چھُنہٕ صحیح۔ مطلب، اَتھ ترٛےٚ حِصہٕ برابر کَنڈَس اندر کَرٕنۍ۔ یہِ دیٖتن میکسِمم پورشن اَمیُک فُقراہنٕے خٲطرٕ۔ اور پانسٕے تھایہِ سورُے، تیٚلہِ بَلاے سوٗز قربانُک کَرَس ناو تہٕ کھٮ۪مَن گَرے سورُے، اَسہِ چھُ ڈیٖپ فریٖزر تۄہہِ اوٚنمُت، یہِ گوٚو سورُے تھوٚمُت، تۄہہِ گوٚو نیرِ مِثال زٕ ژور رٮ۪تھ، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ یہِ گژھِ فُقراہن تام بالخصوٗص واتُن، ہمساین تام تہِ واتُن، آسہِ نہٕ فقیٖر کُنہِ جایہِ نظرِ۔ مُسلمانن دِمو عام، خاص مُسلمان، أمیٖر چھا غریٖب چھا، اللہ تعالیٰ سٕنٛدِ دربارس منٛز چھُ دُعا کران کہِ رۄبا، سٲنۍ قۄربٲنی کٔرِو قبوٗل۔ رۄبا، تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ پننِس خلیٖل تہٕ پننِس حبیٖب محمد صلی اللہ علیہ وسلم تہٕ ابراہیمس نِش قبوٗل کٔرِو۔ رۄبا، یِمن تہِ قۄربٲنی چھِ تِم تھٲیزیو قبوٗل۔ رۄبا، یِم اَسہِ مجلِس منٛز بٮ۪مار چھِ، تِمن کٔرۍزیو شفا۔ رۄبا، یِم اَسہِ مجلِس منٛز مُسلمان بٮ۪مار چھِ، تِمن کٔرۍزیو شفا۔ رۄبا، اَسہِ چھُ پنُن مُعزِز فاروق صٲب بٮ۪مار۔ رۄبا، أمِس کٔرِو شفاء عاجل عطا۔ رۄبا، شفاء کامل کٔرۍزیو عطا۔ یِمو مسجد شریف خٲطرٕ غلام رسول شیخ صٲبنہِ خاندارنہِ یِمن کالنی پٮ۪ٹھ پننِس بچہٕ سٕنٛدِ خٲطرٕ چھُ سُہ، یہِ ہسا یہِ سۄنہٕ سُنٛد جُڑ دورٕ سوٗزمُت، دُرٕ جورٕ سوٗزمُت۔ اللہ تعالیٰ کٔرِنَس أمِس بچس شفاء عاجل عطا۔ کوٚرمُت تہِ چھُس رۄبن شفا، مزید کٔرِنَس شفا عطا۔ اَمہِ علاوٕ یِم تہِ أسۍ مسجد شریفس نزدیٖک ہمسایہِ چھِ، محلہٕ وٲلۍ بسان، بٮ۪مار چھِ، رۄبا تِمن شفا، رۄبا تِمن شفا۔ رۄبا یِم سٲنۍ مُسلمان اموات چھِ بنیمٕتۍ، سٲنۍ والدین ٲسۍ، مالیو منٛز، ماجو اندرٕ، کٲنٛسہِ چھُ بوے گُزریومُت، بیٚنہِ گُزریمٕژ، رۄبا یِم تہِ مُسلمان سانٮ۪ن قبرن اندر گُزرے، خاندارِنۍ ٲس کٲنٛسہِ، رۄبا اولاد اوس کٲنٛسہِ، رۄبا سارنٕے تِمن مُسلمانن کٔرۍزیو مغفرت۔ رۄبا یِم خطا چھِ، کروٹ کروٹ کٔرۍزیو جنتس منٛز جاے، اور تِم خطا کٔرۍزیوکھ معاف۔ رۄبا تِم خطا کٔرۍزیوکھ معاف، رۄبا تِم خطا کٔرۍزیوکھ معاف۔ رۄبا خۄش تھٲیزیوکھ تِم آخرتس اندر تہِ، برزخی زندگی اندر تہِ۔ رۄبا اسہِ تہِ تھٲیِو دُنیاہس اندر خۄش تہٕ خۄشحال۔ رۄبا کٔشیٖرِ اندر أنِو اسلامُک بہار، پوٗرٕ عالمس أنِو اسلامُک بہار، عرب و عجم أنِو اسلامُک بہار۔ رۄبا یُس یہِ کووِڈ وبا اسہِ اندر چھُ، رۄبا یہِ کٔرِو پوٗرٕ عالمہٕ نِش دوٗر۔ رۄبا یہِ کٔرِو پوٗرٕ اُمت نِش دوٗر۔ رۄبا سٲنِس کارٕبارس کٔرِو برکت، رۄبا سٲنِس تجارتس کٔرِو برکت، رۄبا سٲنِس لین دینس اندر کٔرِو حق ادائیگی ادا کرنٕچ برکت۔ رۄبا سٲنِس عمرِ اندر کٔرِو برکت، رۄبا سٲنِس عبادتس اندر کٔرِو برکت۔ رۄبا پنٕنۍ ذِکر تُہُنٛد تہٕ تُہُنٛد فِکر کرنس اندر، یعنی تُہنٛدٮ۪ن مخلوقاتن پٮ۪ٹھ غور و فکر کرنس اندر کٔرِو اَسہِ پنُن مدد۔ اور رۄبا، ییٚمہِ ساتہٕ مےٚ تہٕ تۄہہِ، ییٚمہِ ساتہٕ مےٚ تہٕ اَسہِ سکرات الموت یی، غمرات الموتس اندر کٔرِو اَسہِ پنُن مدد، سکراتس اندر کٔرِو اَسہِ پنُن مدد۔ رۄبا، منگان چھُ یِم سٲنۍ اولاد چھِ، تِمن کٔرِو اصلُک ہدایت۔ رۄبا، تِم تھٲیزیو ہدایتس پٮ۪ٹھ زِندٕ۔ رۄبا، سانٮ۪ن ماجن ہدایت، سانٮ۪ن خاندارن ہدایت، سانٮ۪ن کورٮ۪ن ہمشیرن ہدایت، سانٮ۪ن بچن ہدایت۔ رۄبا، یِم مٲلۍ طرفٕکۍ چھِ، ماجہِ ہِنٛدۍ طرفٕکۍ چھِ، مُسلمان ٲسۍ گُزریمٕتۍ چھِ، رۄبا تِمن سارنٕے مغفرت۔ رۄبا یِم زِندٕ چھِ تِمن سارنٕے ہدایت۔ رۄبا بیٚیہِ چھُ مگر اَسہِ تہِ ہدایت۔ رۄبا یِم مساجدن تعمیٖر کرنس منٛز مدد چھِ کران، رۄبا تِمن کر رحم۔ رۄبا یِم فقرا چھِ، مساکیٖن چھِ، ہمسایہِ گٔری اندر بسان، رۄبا تِہنٛدِس آسنس اندر کر خٲرٕ کہِ لحاظہٕ برکت۔ رۄبا تِم بناوُکھ کھیاون وٲلۍ، چاون وٲلۍ۔ رۄبا یِمن پانٛژن ژورؤنی ایامن اندر دیٖزیو اَسہِ صدقات و خیرات کرُن توفیق۔ ایمان انن والیو، فرض نمازو پتہٕ بالخصوص تکبیراتن ہُنٛد خیال تھاوُن، یِمن پانٛژن دۄہن، ژورن دۄہن تکبیراتن ہُنٛد خیال تھاوُن، اور امہِ علاوٕ تہِ قرآن مجیدُک ذِکر اذکارُک خیال کرُن۔ یہِ چھُ یِمن ترٛٮ۪ن دۄہن بالخصوص ایام معدودات، یِم چھِ رسول اللہ قرآن کریمن تہِ بیان کٔرمٕتۍ، بذریعہ رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ کٔژتام گٔنٛزرٲوٕنۍ دۄہ، یِمن اندر ٲسۍزیو ذِکرِ اندر اللہ تعالیٰ سٕنٛز بُلندی کران۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ 1000 رۄپیہِ چھِ بیٚیہِ۔